إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهدي الله فلا مضل له ومن يضلله فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله أرسله بالحق بشيرا ونذيرا بين يدي الساعة من يطيع الله ورسوله فقد رشد ومن يعص الله ورسوله فإنه لا يضر الله إلا نفسه ولا يضر الله شيئا أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وآله وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار قال الله تبارك وتعالى في القرآن المجيد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما وعن عبد الله بن عمرو بن العاص رضي الله تعالى عنه قال قال رسول الله صلى الله عليه وآله وسلم الدنيا كلها متاع وخير متاع الدنيا المرأة الصالحة وقال النبي عليه الصلاة والسلام النكاح من سنتي وقال صلى الله عليه وسلم فمن رغب عن سنتي فليس مني اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا اللهم استر عوراتنا وآمن روعاتنا اللهم لا تسلط علينا بذنوبنا من لا يخافك فينا ولا يرحمنا ربنا لا تجعلنا فتنة للقوم الظالمين ونجنا برحمتك من القوم الكافرين رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقه قولي رب زدني علما سبحانك لا علم لنا الا ما علمتنا انك انت العليم الحكيم ربنا تقبل منا انك انت السميع العليم وتب علينا انك انت التواب الرحيم اما بعد میں نے بزرگ تو نوجوان دوستو اللہ تعالیٰ سن بے شمار تعریف تو شکر یم رب العالمین ایسے ونکنس یت مختصر تو مگر اکس بابرکت مجلس اندر جمع گھن دو توفیق مختصر مجلس کینچن منٹن ہز مگر عظمت برکت اعتبار یہ عظیم تو بابرکت مجلس ات پہ کر عرض کہ یم ساتن یمن سانن رشتہ سانن بچن چھ گسان یا یم سات یم زگار رشتہ چھ کران یمن دون بچن ہند رشتہ چھ کران اشن ہنگ تمنگ یت ٹینٹس من جمع گمت کیا یت چھ سان یوتان واریہ مرحل گزریمت یل اس پنے سماجس کن چھ وشان یت مرحلس تام واتنس تام چھ اسی واریہ مرحل آسان گزریمت یہ چھ اس ہنگ تمنگ یت آسان جمع گمت کیا ولز من چھ اس ایجاب قبولچ مجلس کریں یت سانس معاشرس اندر اہس گوڑ ثارنس لگان واریہ ٹائم پتہ یل اہس پان ون پسند اصل پہ پتہ دپان اخ مجلس کران تت پہ سٹارٹ گسان یت اسر پہ ونان پیالس تراؤن یا چس ونان تھپ تراؤن تم سات مجلس گسان یمو دیو گرو آسان ونیک تام وازوان تہ پان ون کھمت گفٹ تسان اخس نمت ات پہ ونی اہس یتس معلوم سپدان دون گرن تو دون گرن ہندین اشنا پتہ لجمت ہے یمو دیو گرو ہسا کور پان ون رشتہ مگر شرعی طور اس ونی رشتہ گومت کہین یت مجلس سے تیز اہمیت بہ کران صرف عرض یت مجلس من بہت یت کرسا اہمیت اوتان اچھا وازوان تمت مگر ام سات یہ مجلس اہس انجام دان اچھن مہمان جوس دام تان کہین قہو دام تن دان تیتس کالس کہین یتس کالس نڈ کیا کران گوڑ دپان نز گوڑ پڑھ نکاح گو ام سی اخ اہم نقطہ تران فکر سہ گو یہ کانس چیز حلال تو حرام کرنک طاقت نہ سانین وازوان نہ سنس ڈیکوریشنس نہ سانین ماجن بیین ہندس ونونس نہ گونس تام
یہ طاقت چھ صرف خدا است رسول خدا است. یعنی اس چیز حرام چھ آسان ناجائز کام چھ آسان یہ چھ بنا حلال یہ چھ بنا جائز بلکہ چھ بنا عبادت یمن چھ بنا وازوانو سۭتۍ یہ چھ بنا ونون تہ گیونن سۭتۍ یہ چھ طاقت صرف الحلال ما احل اللہ و رسوله الحرام ما حرم اللہ و رسوله دما حلال تہ حرام چھ ونان تت یت حلال تہ حرام آس ووت اخ خدائن بی رسول خدائن وچھ ونیک تامت اس نی رشتے ادا اس ووت یم از گئی رشتے یم بچہ زہ ہکان اکھ اکس سۭتۍ کتھ تہ کرتھ شرعی طور یم اکھ اکس پیٹھ حرام مگر یمہ مجلس پتہ فرماوان حضرت رسول رحمت صلی اللہ علیہ وسلم یل نکاح چھ گژھان یل ایجاب قبولش مجلس چھ گژھان پتہ یل یم بٲز پانہ ون چھ آسان گندان گپ شپ کران مزاحیہ کلام کران بلکہ چھ اکھ اکس مونڈ آپراوان فرماوان محمد عربی صلی اللہ علیہ وسلم یم بٲز چھنہ ون جائز کامی از کران کیٚنٛہہ یم چھ کران اللہ تعالیٰ سنز عبادت. یعنی یتھ پٲٹھۍ اکھ انسان نماز چھُ پران روزٕ چھُ تھاوان راتس تہجد چھُ پران یتھے پٲٹھۍ چھِ بٲز کران عبادت ییٚلہِ یِم پانہٕ ؤنۍ آسان گِندان چھِ ییٚلہِ یِم پانہٕ ؤنۍ اکھ أکِس میوٚنٛڈ چھِ آپراوان. لہذا یۄس یہِ ناجٲیز تہٕ حرام کٲم ٲس یہِ بنے مےٚ عبادت. حضرت سعد رضی اللہ تعالیٰ عنہ چھُ اکھ جلیل القدر صحابی أمۍ سٕے فرمو دعا کہِ رسول رحمتو صلی اللہ علیہ وسلم فرموس یا سعد یِم دَپکھ نمازی یٲژ چھِ عبادت روزے یٲژ چھِ عبادت راتس تہجدٕے یوت چھِ عبادت حتی لُکمتا تجلو فی امراتک اگر پنٛنہِ گرٕ واجنہِ آسکھ مورد تہٕ سان میوٚنٛڈ آپراوان یہِ تہِ چھِ عبادت. گوٚو اَسہِ توٚر اَتھ بیٛاکھ اَکھ نۄقتہٕ فِکرِ سُہ گوٚو اَکھ گوٚو یہِ حلال تہٕ حرام کَرنُک طاقت یہِ چھُنہٕ سانٮ۪ن رَسمَن تہٕ رٮ۪واجَن یہِ طاقت چھُ صرف اللہ تعالیٰ ہَس بیٚیہِ حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلمَن یِہِنٛدِس ناوَس پٮ۪ٹھ أسۍ یہِ حرام تہٕ ناجٲیز کٲم چھِ بَناوان جٲیز تہٕ حلال. نمبر زٕ اَسہِ توٚر فِکرِ کہِ اِسلام چھُ مُکمل ضابطے حیات یہِ چھُ کَمپٕلیٖٹ وے آف لایف یہِ چھُ لایف سٹایل کِتھ پٲٹھۍ چھِ اَسہِ زِندگی گُزارٕنۍ. یعنی یہِ اِسلام چھُ وَنان بٲژَن دۄن ہِنٛدِس اَکھ أکِس میوٚنٛڈ آپراونَس تہِ عبادت. گوٚو اِسلام ما چھُ مذہب وۄنۍ اِسلام چھُ دیٖن. مذہب گوٚو کینٛژھا رَسمَن ہُنٛد ناو یِتھ پٲٹھۍ ہِندوٗ مذہب چھُ سِکھ مذہب چھُ بودھ مذہب چھُ تِم تہِ چھِ رَسم کینٛہہ رَسم کَران اَدا. ییٚلہِ تِم بَچہِ زٕ تِمَن چھُ آسان نِکاح کَرُن تِم چھِ تٔمِس گورَس نِش نِوان پٔنڈِتَس نِش بٔلکہِ چھِ تِم یورَے گژھان تِم چھِنہٕ مولوی صٲبَس دۄن ترٛٮ۪ن گٲنٛٹَن پیٛارناوان. اَسہِ چھَنہٕ پَنٕنٮ۪ن یِمَن حظ اِسلٲمی اقدارَن ہِنٛز قدرٕے تِم چھِ بٔلکہِ وٕچھِو تُہۍ ییٚمہِ ساتہٕ تُہۍ وٕچھِو ییٚمہِ ساتہٕ ہیٚنٛدۍ چھِنہ کَران نِکاح تِم چھِ گورَس تہٕ پٔنڈِتَس نِش گۄڈٕ ساتھ تہِ رَٹان پَتہٕ چھُ تِمَن سُہ پٔنڈِتٕے وَنان تۄہہِ ہَسا چھُو یَتھ أڑِس گٲنٛٹَس اَندَر اَندَر یہِ نِکاح کَرُن. تُہۍ وٕچھِو تِمو کَتھ ہَسا پَنٕنِس یَتھ حظ مَرتَبَس کوتاہ دیُت تِمو تھزا پَنُن وقار کوتاہ کوٚر تِمو بُلنٛد. تِم چھِ تٔمِس دَپان یَتھ أڑِس گٲنٛٹَس اَندَر اَندَر چھُو تۄہہِ نِکاح پَرُن اگر نہٕ تیٚلہِ آسیو اللہ تعالیٰ رٔچھِن اَتھ آسیو نہٕ تیٚلہِ سیٚزَر کینٛہہ. بیٚیہِ چھِ تِم یورَے گژھان مَندرَس منٛز چٔرچَس منٛز گُردُوارَس منٛز یورَے گژھان ہے اَسہِ دِتُکھ حظ یِم بَچہِ زٕ اَکھ أکِس پٮ۪ٹھ حلال کٔرِتھ. گوٚو تِم تہِ چھِ مذہبی رسوٗم اَدا کَران پنٛنہِ پٲٹھۍ. زٮ۪نہٕ وِزِ تہِ چھِ تِمنِس بَچَس کینٛہہ مذہبی رسم کَران اَدا مَرنہٕ وِزِ تہِ چھِ مذہبی رسوٗم کَران اَدا مگر پَتہٕ چھِ تِمَن زِندگی گُزارٕنۍ آسان تَتھ منٛز چھِنہٕ تِمَن تَتھ منٛز یِتھ پٲٹھۍ خۄش گژھکھ تِتھ پٲٹھۍ مگر تَتھ برعکس چھُ سون اِسلام حضرت محمد عربی صلی اللہ علیہ وسلم یُس تِمو اَسہِ اِسلام حوالہٕ کوٚر یَتھ فرمووُکھ اللہ تعالیٰ ہَن الیوم اکملت لکم دینکم و اتممت علیکم نعمتی حجت الوداعس اندر آز حظ کوٚر مےٚ تُہُنٛد دیٖن مُکمل یا رسول اللہ صلی اللہ علیہ وسلم. یہِ دیٖن یُس اَسہِ حوالہٕ کوٚر محمد عربی صلی اللہ علیہ وسلمو اَتھ دیٖنَس اَندَر چھُنہٕ اَسہِ مسجِدِ اَژُن تہٕ نیرنُے یوت تِم ہیٚچھناوان کینٛہہ. تِم چھِ اَسہِ ہیٚچھناوان ییٚلہِ تُہۍ لیٹرِن منٛز ٲسِو اَژان اورٕ کِتھ پٲٹھۍ ٲسِو اَژان ییٚلہِ اورٕ نیران ٲسِو اورٕ کِتھ پٲٹھۍ ٲسِو نیران. گوٚو اَسہِ چھُنہٕ کُنہِ زِندگی ہِنٛدِس قدمَس پٮ۪ٹھ چھُ اَسہِ رہبری تہٕ رہنمٲیی کَران رسول اکرم. تِمو تھٲے نہٕ أسۍ کُنہِ جایہِ بیٚیہِ کٲنٛسہِ کُن محتاج. گوٚو اِسلام چھُ مُکمل ضابطے حیات مگر مےٚ گژھِ معٲفی دِنۍ یہِ چھےٚ تَلخ اَکھ حقیٖقت کہِ سٲنِس خاندرَس منٛز چھُ یُتُے یوت روٗدمُت وۄنۍ سۄنَت اَصٕل سۄنت چھُ روٗدمُت اَتھ منٛز وۄنۍ یہوے یوت. باقٕے یِم أسۍ رسوٗم اَدا چھِ کَران یِم چھُنہٕ وَلا اِسلٲمی طٔریٖقہٕ یِم چھِ بَٹَن ہِنٛدۍ رَسم یِم چھِ ہیٚنٛدٮ۪ن ہِنٛدۍ رَسم. مےٚ گژھِ معٲفی دِنۍ اَسہِ دوٚپ حضرت میٖر سید علی حمدانی رحمتہ اللہ علیہ یور خطلانہٕ پٮ۪ٹھ تٔمۍ بَنٲے أسۍ مُسلمان مگر اَسہِ دوٚپ تٔمِس تہِ دوٚپُس اَسہِ ٲسۍ پوٚرُے کوٗٹ کٔلمہٕ ژٕ درٛاکھ ییٚتہِ کیٛازِ تِم حظ چھِ ییٚتہِ دَفن تِمو بَنٲے أسۍ ییٚتہِ مُسلمان تِہُنٛد سُہ نوٗرٲنی روے مُبارک وٕچھِتھ بَنے کٲشِر دَڑا دَڑ مُسلمان کالہٕ ٲسۍ ہیٚنٛدۍ صُبحس ٲسۍ مُسلمان.
تاریخ چھ ونان یی اگر تہ شےٚ سَتھ ہتھ ؤری برونٹھ تاریخ تُلِو پٹھوٲرۍ رِکارڈ وٕچھو شےٚ سَتھ ہتھ ؤری برونٹھ ٲسۍ ییٚتہِ صرف کٔشیٖر منٛز غٲر مُسلمٕے ٲسۍ، مگر رۄبن تھوٚو مِنت یور آو حضرت میٖر سید علی حمدانی رحمت اللہ علیہ ییٚمۍ سٕنٛدِ وساتت أسۍ بنے مُسلمان، مگر اَسہِ پوٚر یہِ کوٗٹ کٔلمہٕ، کوٗٹ کٔلمہٕ گوٚو یِتھ پٲٹھۍ نہ سُہ ریڈس اوس لَمان کانٛہہ پَران لا الہ الا اللہ لا الہ الا اللہ، مگر أمِس نہٕ پَتہٕے بہٕ کیاہ چھُس پَران. سورہ محمدس منٛز چھُ اللہ تعالیٰ وَنان فعلم انہ لا الہ الا اللہ، اے میانیو بندو تُہۍ کٔرِو امہِ لا الہ لُکھ علم حٲصِل. اتھ لا الہ الا اللہ چھِ کینٛہہ تقاضہٕ، اتھ پٮ۪ٹھ چھُ علماء کرامو کِتاب لیچھمٕژ، لا الہ الا اللہ کینٛہہ تقاضے، لا الہ الا اللہ کینٛہہ شروٗط، تِم لا الہ الا اللہ تقاضہٕ امیُک شروٗط چھِنہٕ أسۍ پوٗرٕ کران کِہینۍ. گوٚو اَسہِ پوٚر یہِ لا الہ الا اللہ، اَسہِ دوٚپمَس أسۍ حظ بَنے مُسلمان، مگر رسم تھٲے اَسہِ کٕہٕنۍ، رسم تھٲے اَسہِ تِمے یِم ہیٚندٮ۪ن ہِنٛدۍ رسوٗم ٲسۍ، سانٮ۪ن خانٛدرن منٛز یِم تہِ رسوٗم چھِ، مےٚ گژھِ معٲفی دِنۍ، سانٮ۪ن گرن منٛز تہِ یہِ، بہٕ چھُسو تۄہہِ وَنان، بہٕ چھُس پَنٕنِس پانَس وَنان، پَنٕنِس کٲشرِس معاشرَس وَنان، یِم اَسہِ اَندر خانٛدرَس منٛز رسوٗم چھُ وللہ چھُنہٕ یِمو منٛز کٕہٕنۍ تہِ اِسلٲمی رسم، اِسلٲمی سۄنت، اِسلٲمی طٔریٖقہٕ چھُنہٕ کٕہٕنۍ اَتھ منٛز. کیازِ اگر یِم اِسلٲمی طٔریٖقہٕ آسان یِتھ پٲٹھۍ مےٚ وٕنۍ حدیث مُبارک کوٚر بیان فرمو رسول رحمت صلی اللہ علیہ وسلم، نکاح میون سُنتی، نِکاح کَرُن چھُ میون سُنت، یہِ چھِ أسۍ لیکھان رۄقَس پٮ۪ٹھ، نَتہٕ لیکھو تَتھ اَتھ حظ اَتھ یۄس أسۍ نِکاح شیٖرِنۍ چھِ بٲگراوان تِمن گۄژرن چھُ آسان لیکھِتھ نِکاح میون سُنتی، پَتہٕ چھِ آسان تِم اللہ تعالیٰ چھِ گنٛدٕ نالٮ۪ن منٛز یہِ حدیث مُبارک ڈَلان، یہِ چھُ اَسہِ صرف لیکھنہٕ خٲطرٕ تھوٚومُت، مگر ییٚلہِ أسۍ وٕچھو یِم چھِ اَسہِ یوٗنیورسل آسان یِم حظ سُنت. اگر تُہۍ وٕچھو عربس اَندر، اجمس اَندر، اِنڈونیشیاہس اَندر، پٲکِستانَس اَندر، ییٚتہِ یِم چھِ سۄنت آسان ہِوی، اِنڈونیشیاہَس منٛز تہِ چھِ بانٛگ پَران اللہُ اکبر اللہُ اکبر، تَتہِ ما ایٖرانَس منٛز تہِ پَران یی، تِم ما پَران اللہ بُزرگ است، تِم ما وَنان خۄدا بُزرگ است، ہُم ما وَنان اللہُ اعظم. گوٚو یہِ چھُ سۄنت، اَتھ چھِ آسان ہِوی الفاظ، مگر ییٚلہِ تُہۍ یِم رسوٗم وٕچھِو، اِسلام آباد چھِ الگ، سرینگرٕ چھِ الگ، وَرمُل چھِ الگ، یَتھ حظ کۄپوارِ چھِ الگ، پٲکِستان چھِ الگ، اِنڈونیشیاہَس منٛز چھِ الگ، ییٚتہِ چھِ الگ، یِم چھِ پَنٕنۍ پَنٕنۍ رسوٗم. ییٚلہِ زَن أسۍ نِکاحَس اَندَر وٕچھو، نِکاحَس اَندَر چھُ اَکھ یہِ خۄطبَے نِکاح ایٖجاب قبوٗلِش ماجلِس، بیٚیہِ چھُ ؤلیٖما، ؤلیٖما تہِ کوٚر بیان رسوٗل اکرم صلی اللہ علیہ وسلم. اگر تُہۍ وٕچھو ؤلیٖما کَس فرمووُ، کورِ مٲلِس ٲس کِنہٕ گوٚبرٕ مٲلِس؟ گوٚبرٕ مٲلِس، کیٛازِ اِسلام چھُ دیٖنہِ فِطرت، کیٛازِ أمِس گوٚبرٕ مٲلِس چھُ بٲژ ہُران، اِسلام چھُنہٕ عقلہِ نٮ۪بر، أمِس گوٚبرٕ مٲلِس کوٚر حُکُم، بٔلکہِ چھُ علماء کرام کران ییٚلہِ أمِس امرو یدُلو علی الوجوٗ، ییٚلہِ ہسا حُکُم کرِ رسول اکرم صلی اللہ علیہ وسلم، سُہ چھُ دلالت کران کتھ پٮ۪ٹھ؟ وٲجبس پٮ۪ٹھ. حضرت عبدالرحمٰن ابن اوفس کوٚر حُکُم رسولی کریٖم صلی اللہ علیہ وسلمو، فرمووُس آے عبدالرحمٰن ابن اوف، ژےٚ چھُتھ نِکاح کوٚرمُت، اولِم ولو بِشاد، اگر گرِ اکٲے ژھاوٕج چھے، سۄ کٔرۍ زن ذبح، سۄ کٔرۍ زن یِمن یارن دوستن ٲشناون ہمساین امیٖرن غریٖبن دِزِ سال، کیازِ ژےٚ ہُرے بٲژ، کورِ مٲلِس چھُ بٲژ چھَنان، تَوَے ترٛوو نہٕ خانٛدرُک کٕہٕنۍ تہِ بار رسول اکرم صلی اللہ علیہ وسلم کٔمِس، بہٕ چھُس نہ شرعی طور، اَسہِ چھُنہ وٕچھُن، اگر أسۍ یَتھ مجلِس منٛز بِہِتھ چھِ أسۍ وٕچھو اِسلام کیٛاہ چھُ وَنان، شریعت کیٛاہ چھُ وَنان، اِسلٲمی نِکاح کَتھ چھِ وَنان. ییٚتہِ تہِ ٲسۍ سٲنۍ اَصلاف وَنان اَسہِ مٔشرٲے تِم، تِم ٲسۍ وَنان ژٕ تھاوان چھٔلِتھ بَنہِ یِمن ؤلِتھ، یہِ چھِ أسۍ بُزرگن نِش بوزان، یہِ اوس اِسلام. بٔلکہِ چھُ مےٚ یاد، مےٚ کوٚر اَتھ پٮ۪ٹھ رِسٲرٕچ تہِ حظ واریاہ الحمدُاللہ، ییٚتہِ ٲسۍ کیٚنٛہہ پرٲنۍ اِصطلاح، أسۍ ٲسۍ لۄکٕٹۍ تِمن دۄہن، مےٚ چھُ تھوڑا یاد، یِمن جوانن آسہِ نہٕ پتہ کیٚنٛہہ، بُزرگ چھِ یِمن آسہِ پتہ، کیٚنٛہہ اِصطلاحات ٲسۍ ییٚتہِ کٲشرِس اَتھ خانٛدرس منٛز، پَتہٕ کوٚر مےٚ تِمن پٮ۪ٹھ رِسٲرٕچ، یعنی گوٚبرٕ مول اوس گژھان کورِ مٲلۍ سُنٛد گرٕ، تِمن دۄہن اوس نہٕ یِتھ پٲٹھۍ لِفٹ، گاڑِ آسہٕ نہٕ، پتہٕ ٲسۍ گژھان تور، یہِ اوس سالٕے 10-30 ہیٚتھ گژھان کوٚت کورِ مٲلۍ سُنٛد گرٕ، تِمن دۄہن ٲسۍ زامپانس منٛز أمِس مہرنہِ پکناوان، پَتہٕ ٲسۍ یِم تھکان، بازو کَتلہٕ پھٕٹے یِمن راتھ تہِ، یِم ما بَچہٕ ہن فاقہٕ، یِم ٲسۍ کورِ مٲلۍ سٕنٛدِ گرِ تَتہِ بَتہٕ مُنڈا تہِ کھٮ۪وان، بیٚیہِ ٲسۍ تِمن دۄہن کِتھ پٲٹھۍ ٲسۍ حالات چھِ آز، دِگر گوٚو حالات چھِ، گرِ چھُ نیران وللہ، بہٕ چھُس صُبحٲے نیران، خانٛدارٮ۪ن چھِ مےٚ تھاوان نظر، بہٕ چھُس تٔمِس تھاوان نظر، دَپان چھَس نہ گۄڈٕ تھاو چِٹھکی بنٛد، سۄ چھِ تھاوان مےٚ نظر، نہ اللہ تعالیٰ رٔچھِن اوترٕ گوٚو وٲرداتھ، أکِس مولوی صٲبَس ژھٕنُکھ ریش تہِ کٲسِتھ، یِم حالات بَنے تِمن دۄہن ٲسۍ حالات، ییٚلہِ یہِ مہرِنۍ ٲسۍ نہ پَتہٕ اورٕ واپَس اَنان، أمِس اوس أمِس گہنہٕ آسان لٲگِتھ، أمِس اوس زیور آسان لٲگِتھ، پَتہٕ اوس یہِ گوٚبُر مول دَپان وَتہِ چھِ ڈاکوٗ لُٹیرٕ چھِ خبر، یِم گٔژھ نہٕ اَمہِ ساتہٕ کیٚنٛہہ یہِ حظ یہِ گہنہٕ أمِس تھپہِ نِنۍ، اَمہِ موٗجوٗب اوس یہِ 10-30 نَفرن سۭتۍ نِوان، یِمن أسۍ سالٕر چھِ وَنان، بارات چھِ وَنان، تاکہِ یِم لَگن مےٚ اورٕ وَتہِ ضروٗرت. بیٚیہِ اوس آسان دوٗر سَفر، تَتھ زَمانَس اَندر وۄکھٕلۍ ٲسۍ پَکان، پایدَل ٲسۍ پَکان، تِم کَتہِ آسہٕ گاڑِ،
گُرِس پٮ۪ٹھ ٲسۍ مہرازَس نِوان، اورٕ ٲسۍ زاپانَس منٛز اَنان، بیٚیہِ اوس اَسہِ آز کٲشُر معاشرٕ، دَپان ٲسۍ نہ یِم مہرٮ۪ن چھِ ضروٗری زاپانَس بَرٕنۍ، مہرازَس چھُ ضروٗری گُرِس پٮ۪ٹھ گژھُن. اَمہِ پَتہٕ یِم چیٖز ٲسۍ گژھان، مَگر ییٚلہِ پَتہٕ اَتہِ یِم بَتہٕ ٲسۍ کھٮ۪وان، مےٚ کوٚر پَتہٕ اَتھ پٮ۪ٹھ تھوڑا رِسٲرٕچ، اَتہِ ٲسۍ کیٚنٛہہ اِصطلاح تَتھ چھِ وَنان وٕرکَٹ، یِم آسان بُزرگ وٕرکَٹ، بیٚیہِ ٲسۍ سازٕ دار، بیٚیہِ ٲسۍ وازٕ دار، یِم کٔمِس ٲسۍ ہیٚوان؟ یِم ٲسۍ گوٚبرٕ مٲلِس ہیٚوان، دَپان ٲسۍ ژےٚ سا لوٚگُے اَتھ وٕرِ، لوٚگُے اَتھ وٕرکَٹ، اَمِکۍ پونٛسہٕ کَڑ سا فوراً. بیٚیہِ سازٕ دار تہٕ وازٕ دار، یِم أمِس وازَس لٔگی، سازَس لٔگی، بٲراونَس لٔگی أمِس مہرنہِ، یِم ٲسۍ ہیٚوان یِم پونٛسہٕ کٔمِس؟ یہِ اوس اوترٕ تام، بٔلکہِ چھُ وُنہِ تہِ. مےٚ پٔرۍ ڈۄڈ ہَسَنٛدَر أکِس جایہِ نِکاح، فار فٕلنٛگ ایریا اوس. اَمہِ پَتہٕ تِمو ووٚن تَتہِ، دوٚپُکھ مولوی صٲب، اَسہِ حظ چھُ سُہ کَلچَر ییٚتہِ وٕنہِ زِندَے. تٔمۍ اوس گوٚبُر مٲلۍ اوٚنمُت حظ، تٔمۍ اوس الگ اوٚنمُت حظ سوٗٹ وغیرہ، بیٚیہِ بُرکہٕ وٕرکہٕ، دوٚپُن اَسہِ حظ چھُ گژھان ہَتَک اَگر یہِ مہرِنۍ آیہِ مالنہِ کِس سوٗٹَس منٛز اَمہِ وِزِ کوٚت وٲرِو، اَسہِ حظ چھُ گژھان ہَتَک، یہِ حظ گژھِ لٲزمَن نِنۍ کَتھ سوٗٹَس منٛز وٲرِو أکِس، یعنی یُس أمِس واریاہ اوس ٹرٛنٛک آسہِ اوٚنمُت، سوٗٹ آسہِ اوٚنمُت، أسۍ حظ چھِ اَمے منٛز سوٗٹ کَڑان، اَمے منٛز بُرکہٕ کَڑان، تٔتھۍ بُرکَس منٛز گژھِ یہِ کوٚت گژھٕنۍ؟ وٲرِو، اَگر یہِ مالنہِ کِس سوٗٹَس منٛز گٔیہِ، اَسہِ حظ چھُ گژھان یہِ ہَتَک، یہِ حظ چھُ ییٚتہِ کِس کَلچَرَس خٕلاف. بٔلکہِ پاکِستان کٮ۪ن سرحدی علاقَن منٛز چھِ تِم لوٗکھ وٕنہِ زِندَے، اگر تِمن مالنہِ کہِ گَرِ پٮ۪ٹھ اَمہِ خانٛدارنہِ أمۍ سٕنٛزِ اَمہِ یۄس یہِ موٚش چھِ یِمن یِوان، اگر تَمہِ زَرَس برابر تورٕ آسہِ نہ سٕژنہِ برابر کانٛہہ چیٖز اوٚنمُت، سُہ مَرٕد چھُ دَپان اَمہِ زَنانہِ کوٚر میٲنِس مَردٲنیتَس چَلینج، بٔے مَرٕد چھُس، أمۍ کیٛازِ اوٚن اورٕ کیٚنٛہہ؟ یِم تیٖتِس کالَس کھسہِ نہٕ زوٗن تہٕ آفتاب، یِم اِنسان چھِ وٕنہِ تہِ دُنیاہَس منٛز موٗجوٗد. تۄہہِ اوس سَمٕجھ، یہِ چھُ اِسلام، گواہ دی ہم نے جو اسلاف سے میراث پایی تھی، سورُے آسے زٔمیٖن پَر آسمان نہِ ہم کو دے مارا. یِم اَسہِ دٔچھِنۍ کھووٕرۍ حالات چھِنہ، یہِ چھُنہٕ اللہ تعالیٰ رٔچھِن، اللہ تعالیٰ چھا ظٲلِم؟ نعوذ باللہ من ذالک. یِتھ پٲٹھۍ جج چھُنہ آسان، جج ییٚلہِ کٲنٛسہِ سزا چھُ دِوان، تٔمِس چھا تٔمۍ سُنٛد آسان سزا، یہِ حظ یہِ شرارت، سُہ چھُ تٔمِس سۭتۍ عدل کران، أسۍ چھِ دَپان أمۍ ججن حظ کوٚر عدل. یہِ چھُ عقیٖدُک معاملہٕ، سانہِ عقیٖدُک معاملہٕ، یہِ چھُنہٕ الحمدُ اللہ مُسلمان، بُنیٲدی عقیٖدٕ چھُ یہِ گژھِ نہٕ زٕہٕنۍ وَنُن اللہ تعالیٰ چھُ کٲنٛسہِ پٮ۪ٹھ ظُلم کران، اللہ تیٚلہِ چھُ نعوذ باللہ من ذالک اللہ تعالیٰ ظٲلِم. نہ، اللہ تعالیٰ ییٚلہِ کانٛہہ سزا چھُنہ دِوان، زٕے چیٖز چھِ آسان، اگر اللہ تعالیٰ کانٛہہ انعام چھُ عطا کران، یہِ چھُ آسان رۄبہٕ سُنٛد فضل، یہِ گژھِ تھاوُن یاد، یہِ چھُ عقیٖدٕ، گۄڈٕ گژھِ سون عقیٖدٕ آسُن برابر. ییٚلہِ اَسہِ اللہ تعالیٰ کانٛہہ انعام چھُ کران عطا، کانٛہہ نعمت چھُ کران عطا، یہِ گژھِ زانُن یہِ کوٚر اللہ تعالیٰ ہن اَسہِ پٮ۪ٹھ فضل. اگر اللہ تعالیٰ اَسہِ کانٛہہ سزا چھُ دِوان، یہِ گژھِ دَپُن یہِ ہسا کوٚر اللہ تعالیٰ ہن عدل. یِتھ پٲٹھۍ جج چھُ کران عدل کٲنٛسہِ سۭتۍ، تٔمِس چھُنہٕ آسان تٔمِس مُلزِمَس سۭتۍ شرارت، سُہ زانی نہٕ تٔمِس، سُہ چھُ دَپان مےٚ ہسا چھُ عدل کرُن، میٛانہِ اِنصافٕچ کِتاب چھِ وَنان بہٕ کرٕ أمِس سۭتۍ اِنصاف، سُہ چھُ کران. ییٚلہِ أسۍ تٔمِس ججس چھُکھ وَنان ہے أمۍ حظ کوٚر نہٕ ظُلم کیٚنٛہہ، أمۍ حظ کوٚر عدل، اللہ تعالیٰ ہس وَن تہٕ ژٕ نعوذ باللہ أمۍ کوٚر ظُلم. گوٚو یِم اَسہِ دٔچھِنۍ کھووٕرۍ وٕنکیٚنَس حالات نظرِ تل چھِ، میانیو بُزرگ جو حالات ہمارے درپیش ہے، یہِ چھُنہٕ اللہ تعالیٰ اَسہِ پٮ۪ٹھ ظٲلِم کیٚنٛہہ، یہِ چھُ اللہ تعالیٰ سُنٛد عدل، ہمارے کرتوٗت ایسے سٲنۍ کرتوٗت چھِ أتھۍ لایق. بہٕ اوسُس واریاہ پھِرِ وَنان، اوترٕ ووٚن مےٚ خۄطبَس أنٛدر تہِ، مےٚ سون مول، سون بوے، یہِ اوس تیوٗت بےٚ غٲرت وۄنۍ بَنیومُت، یہِ اوس نہٕ أمِس پرٛژھٲنی أمِس کورِ، أمِس بیٚنہِ ہَتھ، ژٕ کوٚت ٲسٕکھ بیوٗٹی پارلرَس نِش گٔمٕژ؟ آز چھُ وۄنۍ تُہۍ وٕچھو یَتھ دورَس اَنٛدر، بیٚیہِ یُس محبوٗبا مُفتی زَنان مٲنِو گٔے نہ اَسہِ آگادِ، یِم ہا بَس آسمانہٕ وما اصابکم من مصیبت فبما کسبت ایدیکم. اَسہِ دیُت نہ نعرٕ ییٚلہِ یی مُفتی تیٚلہِ ژَلہِ سختی. اللہ تعالیٰ ہن دوٚپ أمِس کٲشرِس مُسلمانَس، دوٚپنَس ییٚلہِ ژےٚ مےٚ وَرٲے روٗزٕے بیٚیِس پٮ۪ٹھ آش، یہِ ژَلراے سختی، بہٕ کَرناوَے ژےٚ أمۍ سٕے زَنان مٲنِس سۭتۍ سُہ ظُلم، ژےٚ گژھِ یہِ ڈوٗگرا راج تہِ گژھُن مٔشِد. وۄنۍ کیٛاہ روٗد اَسہِ باقٕے؟ مَردَن کوسُکھ ریش تہِ، سانٮ۪ن مَستوٗراتَن کوسُکھ مَس تہِ، وۄنۍ کیٛاہ روٗدی ژےٚ بقایات؟ اَدٕ کیٛاہ باقٕے رہا؟ لِہٰذا یِم ژٕ دَپَکھ یہِ چھُ اللہ تعالیٰ اَسہِ پٮ۪ٹھ ظٲلِم، نہ، یہِ چھُ اللہ تعالیٰ سُنٛد عدل. اللہ تعالیٰ فرماوان ییٚلہِ تُہۍ مےٚ وَرٲے بیٚیِس پٮ۪ٹھ آش روزیو، سُہ ژَلراے سختی. اللہ تعالیٰ فرماوان حدیٖث مُبارک کران صحیح حدیٖث مُبارک بیان حضرت رسول اکرم وکلہ اللہ الی الناس، اللہ تعالیٰ چھُ أمِس اِنسانَس پٔشراوان پَتہٕ تٔمسٕے، دَپان چھُس ییٚمِس پٮ۪ٹھ ژےٚ آش روٗزٕے، اُمید روٗزٕے، یہِ ژَلراے مےٚ سختی، بہٕ پٔشراوَتھ تٔمسٕے، بہٕ وٕچھِ کیٛاہ کَری ژےٚ. اَہن حظ، سۄ چھےٚ یَتھ أسۍ وَنو کَلاس فورتھَس کھۄتہٕ بَدتر، یِمَن چھا دِلہِ نِش چَلان کیٚنٛہہ؟ یَو دوٚپنَس أمۍ دَپیو اَکھ دِمہٕ بہٕ کٲشرٮ۪ن عزت، اَنَکھ بہٕ واپَس، یِم ہَسا گٔے بے عزتی، یَتھ دورَس منٛز گٔے عزتَس اَسہِ زیادَے
اللہ تعالیٰ چھ سون لُر پار سنس عزت. نمبر زہ یو کور ہندوستانک وزیر بجلی کھلم کھلا اعلان دپن سا یہ سا پاور پروجیکٹ ہند یہ ہندوستان کا اثاثہ ہے اس سے ہکو نہیں واپس کرت کہین وہ کیا رود امس باقی توت کرسی تف کر لہٰذا بہ عرض کر مگر وما اصابکم من مصیبت فبما کسبت ایدیکم اللہ تعالیٰ دپان اے میانو بندو بہ سو تہ یہ ظلم کر کی میں آپ کے ساتھ عدل کر رہا ہوں آپ کے کرتوت ایسے اگر تھی اچھے ونان یو این او چلو یو این او کیا کرے ام کیا کور برماس من ام کیا کور فلسطین من سن دور چلو سنوار تام ستھ وری گیا سنوار کس دفتر کیا اس نے اس روز زہ تہ امید اس کر اللہ تعالیٰ مدد اس کرو اللہ تعالیٰ کن رجوع رات سن ان گٹ حضرت محمد عربی صلی اللہ علیہ وسلم جنگ بدر اس نا اک طرف 313 اصلہ لڑن جنگ لڑن مگر رات سن ان گٹ مز کر زار پار کنس اچھا دل پھٹان بلکہ بہت سمجھان یہ ولہ شتو ستو وری گئی اس تحریکس اندر ستو وری بروٹ آس نت معاشرس اندر تیس برائی یہ آز بزرگ شیت موجود سان خاندر پہ اس فضول خرچی تو بے حیائی تو بے شرمی تیسا گسان ستو وری بروٹ یہ آز گسان نوجوان بیٹے کا لاشا باپ کے کاندے پہ سہ کس گھر یہ امس کان بس یا آس جلائی وتن نت آسن جناز امس پن پان پورم کون سا گھر محفوظ ہے چھ کان لہذا نوجوان بیٹے کا لاشا باپ کے کاندے پہ اوتر وون راج ناتھن دون کشیر مزہ ہسا چھ دہ پانچ پانچ شیش ملٹنٹ ماران تم سند غرض پریت کھر تمس نش ملٹنٹ اوتر اس سابق سہ جرنل سہ بخشی اکس چینل پہ تمس کورک سوال چینل پہ بحث اس چلان کشیر مزہ ہسا چھ پیلٹ لگاوان امہ پتہ اچھن گاش نوان امہ پتہ گسان کم امہ پتہ یمن گولی لگاوان تمس کورک سوال دپس ہے ہریانہس مز گو اوتر یوت احتجاج تہ چلایو نہ تمن پہ گولی کہین بہارس مز گو فلان جائے گو تہ چھو نہ تمن پیلٹ لگاوان تہ چھو نہ یمن گولی لگاوان سہ بخشی چھ ونان چینل پہ یہ نیشنل چینل دپان چھک اگر بہار میں کوئی مرتا ہے ہریانہ میں کوئی مرتا ہے تو وہ ہندوستانی مرتا ہے اگر کشمیر میں کوئی مرتا ہے وہ ہندوستانی نہیں مرتا ہے وہ پاکستانی مرتا ہے گو یل سو بیان چھ دیوان یت سچ دو پانچ پانچ شیش ملٹنٹ مران گو اگر یت عام انسان تہ مرے ان کی نظروں میں وہ ملٹنٹ ہے وہ جنگجو ہے یت تم حالات آسن گمت پید یت نا سون عزت سون وقار محفوظ آس تتھ پہ نا اللہ تعالیٰ زیادہ کھوچن بہ کر توائے عرض تہ یم خطبہ نکاس مز آئے کریم اس پران حضرت رسول اکرم کیاز تہ دپیو مولوی صاحب کوت گو یم آئے کریم خطبہ نکاس مز اس کڑان ژرت محمد عربی یمن آئے کریمن مز چھ بار بار رب کائنات فرمان اتقوا اللہ کھوچو کمس اللہ تعالیٰ کھوچو امہ پتہ فرمان ولا تموتن الا وانتم مسلمون بیٚیہِ مہ مٔرِو مگر مٔرزیو مسلمان یہِ کیازِ فرماوان خوشی چھِ وٕنکیٚس أمِس گوٚبرٕ مٲلِس کورِ مٲلِس کیازِ فرماوان رسول اکرم صلی اللہ علیہ وسلم یعنی دپان چھُس اے گوٚبرٕ مالہِ کورِ مالہِ ژٕ سمجھ زِ کورِ مول تہٕ گوٚبرٕ مول چھُکھ ژٕ پتہٕ وَن تہٕ مُسلمون تۄہہِ وٕچھِو یُس تہِ مولوی صٲب یی ییٚمہِ تھاٹُک آسہِ ییٚمہِ مکتبہٕ فِکرُک مولوی صٲب آسہِ سُہ مہ چھُ ییٚتہِ سورہ فاتحہ پَران خۄطبہٕ نِکاحس منٛز سُہ ما چھُ پَران سورہ اخلاص سُہ ما چھُ پَران سورہ یاسیٖن سُہ چھُ پَران یا الذین آمنوا تقوا اللہ حق تقاته ولا تموتن الا وانتم مسلمون اے بھائی مانو خۄدایَس کھوٗژِو وٕنکیٚس چھُ کورِ مول گوٚبرٕ مول آسان مُخٲطِب زیادٕ پَہمَتھ مگر أسۍ سٲری چھِ مُخٲطِب مگر زیادٕ پَہَم چھُ یِہِنٛدے خٲطرٕ مہرازَس مہرنہِ خٲطرٕ گوٚبرٕ مٲلِس تہٕ کورِ مٲلِس خٲطرٕ یہِ خۄطبہٕ یہِ ٲس فِکِر تہٕ ہمدردی محمد عربی سٕنٛز تۄہہِ کوٚروٗ رِشتہٕ مگر بہٕ کَرو وٕنکیٚس تۄہہِ تِم نصیٖحتہٕ ییٚمہِ سۭتۍ یہِ رِشتہٕ بَنیو مضبوٗط یہِ بَنیو پایدار آپ دیکھیے وٕچھو کوتاہ ژیر گوٚو اَسہِ کیازِ اَسہِ ہسا چھُ اِستقبال کَرُن الحمدُ اللہ کورِ مٲلِس تہِ آسان تَڑپ أسۍ چھِ وی آی پی ٹرٛیٖٹ کَران وٕنکیٚس اَکھ أکِس چھُنہٕ حظ یِنَس تہِ یِژھ بنٛد نیرنَس تہِ یِژھ بنٛد چھِ حظ اِستقبال کوتاہ چھِ أسۍ اَکھ أکِس سٕنٛدٮ۪ن پَژھٮ۪ن کَران مگر ہمدردی کۭژاہ رسول اکرم صلی اللہ علیہ وسلم تِم فرماوان یَتھ موقعَس پٮ۪ٹھ یِمَن دۄن گَرَن وَتَّقُوا اللّٰهَ الَّذِي تَسَأَلُونَ بِهِ وَالْأَرْحَامَ کورِ مالیو گوٚبرٕ مالیو یہِ وی آی پی ٹرٛیٖٹ عارضی فیز اَمہِ پَتہٕ چھِ رِشتَس کَرٕنۍ رٲچھ رِشتہٕ کَرُن چھُ سَہل وٕنیُک تام تہِ ییٚمہِ پَتہٕ تہِ رۄخصتی تام رِشتہٕ سَہل اَمہِ پَتہٕ چھُ رِشتہٕ نِباوُن مُشکِل تَوَے ٲسۍ فرماوان وَتَّقُوا اللّٰهَ الَّذِي تَسَأَلُونَ بِهِ وَالْأَرْحَامَ اَکھ کھوٗزیو مےٚ بیٚیہِ کھوٗزیو کَتھ رِشتَس گوٚو اَکھ ٲسۍ أسۍ فرماوان وَلا تموتن الا وانتم مسلمون ژٕ چھُکھ کورِ مول تہٕ گوٚبرٕ مول پَتہٕ گۄڈٕ کیٛاہ چھُکھ گۄڈٕے چھُکھ مُسلمان ژٕ چھُکھ وٕنکیٚس روزان رَسمہٕ مےٚ خۄش گژھِ تہِ کَرٕ نہ وَ انتم مسلمون
خطبہ نکاح منز پڑھا رسول اللہ اکرم صلی اللہ علیہ وسلم. پہلے تم یہ سمجھو کہ تم مسلمان ہو. گوڑ تھزی اسلامی اقدارن ہند خیال یعنی اسلام گھ لت منڈ یعنی اسلامی اصولن لت منڈ گھ ام پتہ یا ایھا الناس تقوا ربکم الذی بکر اشارہ یوت من آیہ کریمن کن الحمدللہ تو عقل مند دانا بہن صرف یوتن یمن آیہ کریمن کیا واٹ یمن دون گرن ست یا ایھا الناس تقوا ربکم الذی خلقکم من نفس واحدہ وچ ون لکھ میں تک نکا اک طرف چھ ذات ون بے طرف چھ میر اک طرف پھل دار بے طرف پھل بٹ اک طرف پھل شیخ بے طرف پھل شاہ اش یم زات قبیل وچھن زبردست خاندرن پٹ شہرس مز یہ درامت نو ام بروٹ درامت اخبارس اوتر آو نو اعداد و شمار کہ سری نگرس اندر ہسا پانچتری پہ ثتجہن یہ ورین تامت تقریباً ثتجی ساس کور موجود یم زن بے نکاح تک مجھے گبر مول یوت ذمہ دار کور مول تمہ دار اس حمام میں ہم سب لنگے کیا زاد وچان قبیل وچان امیری تو غریبی وچان اگر اس چیزن کن وچو رشتہ گھس مضبوط کن کمزور رشتہ گھس کمزور رشتہ مضبوط بنانے خاطر سورہ نسوک آیہ کریم پران رسول رحمت صلی اللہ علیہ وسلم آیہ کریم اے لوکو تمس خدایس کھوچو خلقکم من نفس واحدہ یم تہ پید کرو کمس نش حضرت آدمس نش و خلق منہا زوجہا بیہ کرن حضرت آدمس نش پید ام سز گرواجن حضرت حوا یہ آیہ کریم کیا پران یعنی ان دون گھرن دمو اس یہ تعلیم دپوک تہد مول اصلی آدم مول حضرت حوا ان دون بچن نکاح گو ان تہ ونو تھی شرعی طور بے بارن کی دونونی مول آدم دونونی موج حضرت حوا چھنا شرعی طور بے بارن یت بہتہ نا بنی آدم آدم سند اولاد یہ آدم سند اولاد کیا پوان یاد رسول اکرم صلی اللہ علیہ وسلم تاکہ ان بنہ رشتہ مضبوط بوئے کیا دی بنہ پام خبر یہ بوئے گوس نمس بنہ ون پگہ دپس ہے ٹھیک شکس وت مل سن مس گھ معافی دن یم چیز نا گھان کن سات سنس سماجس یا یہ کور اگر بڑس مل سن کور اس یہ گھس نا امس کن سات پام دن دہ وہ دہ وہ بس ہے بڑس مل سن کور سہ شکس لت کوتہ دانا تہ کہ محمد عربی صلی اللہ علیہ وسلم دنونی بچن تھا خود بندی کس مز نصیحت کر تہ مول آدم مول حضرت حوا تم سی نش کرو ربن پود بیت تھو یہ یاد یت پہ حضرت آدمن سے یت دنیا ترم سنگ بنیاد کم یت دم آدمن و بس من ہما رجال کثیر و نسا پتہ اس دنیا ونکس تقریباً سات عرب آبادی وچان مگر بنیاد کم ترم حضرت آدمن یت پہ حضرت آدمن یت دنیا کن دے پہ تھی زبش تر ونکس سماجس کن سماج مز آسمان وسان سماج گھر سماج اخ یونٹ یت وہ گھر ترہ گھر اتنا سماج ونان ونان سوسائٹی سماج گو گھر گو سماج اخ یونٹ ات گھرس کر پی بنیاد یم سات دون بچن گھان نکاح وچو کوتا دانا حکیم رسول اکرم صلی اللہ علیہ وسلم چیریٹی بگنز ایٹ ہوم دپ پنو گھر پہ کرو شروع گو اسو بون توے کر بیان حضرت رسول اکرم صلی اللہ علیہ وسلم امہ سماج یت پہ مکانس کم دان دپان یہ کم گھس کھسن سیود علامہ اقبال اکس جائیں ون دپان خشت اول چون نہد مہ مار کچ تاثر یا میرا ود دیوار کچ اگر ہسا کن مکانس گنچ سیر کھس حج اگر آسمانس تان تہ یہ مکان کھس یہ کھسو ہول یہ کھسو نا سیود تتھے پہ سماج گنچ سیر آسان یم سات دون بچن گھان نکاح یہ سماج گنچ کن یہ سماج کن خلجر سیود کیا رسول اکرم صلی اللہ علیہ وسلم کچھ نصیحت بہترین کران ان دون گھرن دپان یہ خلجر خلوص کس بنیادس پہ ایمانداری ہندس بنیادس پہ وقولو قولن سدیدا یہ آیہ کریم تھی نا پڑھو خط بنہ نکاح یم یت مز کلام آسان یم گھن سیود آن ہل آسان کور مول تہ وعدہ کران گوبر مول تہ کران وعدہ کور مول دپان مین کور حس بڑ ام سز آن مان زان ام سز زیٹھ کوس یہ با شرم لڑکی با حیا لڑکی امس حس آئی زٹھس کوس سند زٹھ کیا گو کوس کیا گو بیک ام ساری چیز ام پتہ گوبر مول ون دپان چھس یس یہ چین کور یہ کت نوش مے یہ مے پنی کور یس مے کور گھر سو کت سو تمس گھن بیس گھرس مز چین کور آئی مینس گھرس مز یہ مین کور الفاظ مختلف مگر نچوڑ چھنا یہ کوتا دانا تہ حکیم رسول اکرم صلی اللہ علیہ وسلم خود بہ نکاح مز کڑان ثرت آیہ کریم یا الذین آمنوا تقوا اللہ وقولوا قولا سدیدا اے بھائی مانو یہ وعدہ کرو کرزو پز یہ وعدہ پگہ پھٹن
وچھو بتار تو فکر خود بہت نکاس اندر یوں سی ہر باپ چھو امس بنان ہش بنان ہر باپ چھو امس بنان عبدی محرم اگر اللہ تعالی سن کنسی زنانی خاندار مری اس خاندار سن بوئی چھنا امس ہکان نکاح یت مے پر کمی کال برو اکس سو اس الحمدللہ جان گھر تمس گزریو نیچو پتہ اس تمس نوش دپن بنا چھسن یسا یہ نوش پنہ گھر من کاڑ مے چھ بیا نیچو انور بس کر امس تمس سید نکاح تمس پر پد مے نکاح الحمدللہ گو دری سی نکاح مگر اس زن یہ ہر باپ چھنا آسان مے چھ نقط ونن ات مس ہر باپ سید نکاح حرام خاندار مریا خاندار دی طلاق خاندار سندس مالس چھن نکاح یوان کہین امیک مطلب کیا گو امیک مطلب گو امس کور دن یہ تعلیم اس سے یہ ہر باپ یہ زن زن ہر باپ کی یہ کیا زن زن یہ زن زن پرن مور اس کے ساتھ آپ کا نکاح رشتہ حرام آپ اس کے ساتھ حج پر بھی جا سکتے ہو کیا جت پر پنس مالس سفر سے ہکا گچت تتھے پر ہکا کم سے گچت ہر باپ سے بے طرف امس ہر باپ سے تعلیم اس سے نوش چھے یہ زن زن نوش کی یہ کیا زن زن یہ زن زن پن کور قابل یہ صرف زبان حدس تام ون توے خطبہ نکاح مز آئے کریم کڑا تلا ثرت رسول اکرم صلی اللہ علیہ وسلم تقریباً قرآن مجید شہ ساس شہ ہت شہٹ آئے کریم ات مز یہ آئے کریم کڑا ثرت تاکہ ان کرو ونکس نصیحت یتھ ونان خطبہ نکاح ات عربی پہ ذکر ذکر مانے گو نصیحت وذکر فإن ذکر تنفع المؤمنین یہ خطبہ نکاح چھنا اوڑ گھنٹ دمو پندہ منٹ دمو وہ منٹ دمو یہ آسان یاد دین ات پہ ذکر ونان ازکس اصطلاح اندر ون بات ریچارج کر یہ گھس یاد تھو ات پہ بیٹری چھنا آسان موبائل آس کن جائے بیٹری یہ آسان بیٹری سو یہ ڈاؤن گا یہ کیا پتہ اس یہ پتہ چارج کر خطبہ نکاح چارج کر گوبر مول تو کور مول ان اصل ذمہ داری گمت مشت وازوانس کن لگ مت ڈیکوریشنس کن لگ مت اکس ات ونوانس گیونس کن لگ مت اصل ذمہ داری گمت مشت یت موقع پہ توے خطبہ نکاح دان محمد عربی تاکہ ان پاؤ بہ اصل ذمہ داری یاد ستس پاوک بہ کی قرآن ونان وذکر فإن ذکر تنفع المؤمنین یا رسول اللہ صلی اللہ علیہ وسلم ان مومنن نت پریت کان مولی صاحب سہ پری ندل آئے کریم ات پہ ون ون سہے ور آئے کریم پران خطبہ نکاح ویس نیتس کالس نہ کہ یتس کالس نئے ور آئے کریم پری مگر مے کور تہ تھوڑا امیک مفہوم بیان ان آئے کریم کیا مفہوم تو کی پارن یہ امی موجود پارن نت ودہ شت وری آئے کریم پران اس تھی مولی صاحب یہ عربس حجمس من خطبہ نکاح پری سہ پری ور آئے کریم کی تاکہ امس پاو اصل ذمہ داری ثتس ہم اصل ذمہ داری ہم نبر کن کران عارضی چیز آسان مگر اصل چیز یہ تاکہ رشتہ کیا بنے رشتہ بنے مضبوط رشتہ میٹ کی رشتہ اس ٹوٹ رسول کریم تہ اس یہ پتہ تمو کر نکاح زیادہ کی دشمن اس نا تم بنے ام سی دوس آج تھی وچان اگر اکس محلس مسان زامتر امس سوری محل کر عزت دپان ہے یہ ہمسائن زامتر گامس گامس مس و گام زامتر شہرس مس و محل زامتر گو مائ تو محبت کیا چھ بڑان اللہ تعالیٰ سن امہ نکوک اپوزٹ گو طلاق طلاق اس سٹھا ناپسند رسول اکرم صلی اللہ علیہ وسلم کیا یت پہ نکاح چھ صرف دون بچن گسان کی ز قبیل نزدیک یتھے پہ یل طلاق گسان اللہ تعالیٰ رچن طلاق تو دون بچن گسان کی ز قبیل ثنان ز خاندان ثنان توے آپ بوزمت یت شبہ قدر مز بڑین بڑین مولوی صبن ہند واض بوزان شبہ قدر مز اللہ تعالیٰ اورے دان آلو ہچھا کان گناہ گارا آز کرس بہ مغفرت آز کر بہ بڑین بڑین گناہن مغفرت اللہ تعالیٰ شبہ قدر مز آسمانی دنیا پہ ویسے اللہ تعالیٰ آلو کران مگر فرماوان حضرت رسول رحمت صلی اللہ علیہ وسلم ات رز مز اللہ تعالیٰ اکس گناہ گارس کر مغفرت صحابہ کرام کور عرض یا رسول اللہ صلی اللہ علیہ وسلم اس ون تو حض ات شب قدر مز اللہ تعالیٰ اورہ دان آلو بہ کرو آز بڑین بڑین گناہن مغفرت ام دہ کس گناہ گارس چھ گسان مغفرت فرموک اس رشتہ اس ٹٹان یت ونان سلا رحمی کرن سلا رحمی سلا رحمی سلا رحمی حکم کران قرآن مجید سلا رحمی حکم کران رسول اللہ